إن مع العسر يسرا۔ بلکہ اللہ تعالیٰ ہن یُس یہِ کائنات بنٲومٕژ چھِ، یُس یہِ دُنیا چھُ اللہ تعالیٰ ہن بنوومُت، یہِ دُنیا تہِ چھُ نظام تہِ اَسہِ ہیٚچھناوان۔ سُہ چھُ ہیٚچھناوان، یہِ آفتاب ییٚلہِ کھسان چھُ، پتہٕ چھُ یہِ لوسان، مگر یہِ چھُ اَسہِ میسیج دِوان کہِ ہر کانٛہہ چیٖز چھُنہٕ روزن وول، بلکہ ہر کانٛہہ چیٖز چھُ ختم گژھن وول۔ یہِ آفتاب چھُ لوسان، پگاہ چھُ بیٚیہِ کھسان، راتھ چھِ یِوان، پتہٕ چھُ بیٚیہِ صبح یِوان۔ گوٚو دُنیا یُس چھُ، یہِ چھُ اُمید پٮ۪ٹھ قٲیِم۔ ہر کٲنٛسہِ چھِ اُمید اور أتھۍ اُمیدس پٮ۪ٹھ چھُ یہِ دُنیا قٲیِم۔ اکھ بٮ۪مار چھُ آسان، ییٚلہِ یہِ بٮ۪مار چھُ گژھان، یہِ چھُ آسان یتھ اُمیدس پٮ۪ٹھ کہِ بہٕ گژھٕ صحت مند بیٚیہِ، مےٚ کرِ اللہ تعالیٰ شفا، بہٕ گژھٕ بیٚیہِ ٹھیٖک۔ گوٚو اتہِ چھِ زٕ چیٖز اسہِ نیران، اکھ چھُ خوف، بیٚیہِ چھُ اُمید۔ خوف کیٛاہ چھُ انسانس؟ یہِ چھُ أمِس رُکاوان عملہِ نِش۔ ییٚلہِ انسانس کُنہِ چیٖزُک خوف گژھِ، یہِ کرِ نہٕ عمل کینٛہہ، بلکہِ یہِ کرِ احتیاط۔ مگر اُمید یۄس چھِ، اُمید چھِ انسانس کرناوان کٲم کینٛہہ۔ ییٚلہِ أمِس کُنِچ اُمید آسہِ، یہِ کرِ کٲم۔ یہِ چھِ أمِس عملہِ خٲطرٕ اُباران۔ اگر أمِس خوف طٲری گوٚو، اگر أکِس انسانس خوف طٲری گوٚو، یہِ ہیٚکہِ نہٕ کانٛہہ کٲم کٔرِتھ کِہیٖنۍ، اور دُنیہُک یُس یہِ نظام چھُ، یہِ گژھِ ٹھپ تیٚلہِ۔ مثلاً انسانس اگر خوف گوٚو، یہِ ہیٚکہِ نہٕ مِشیٖن چلٲیِتھ کینٛہہ۔ ییٚلہِ یہِ مِشیٖن چلایہِ، یہِ دپہِ، مےٚ گوٚژھ نہٕ اتہِ ایٚکسِڈنٹ کینٛہہ گژھُن، مےٚ گوٚژھ نہٕ اتھٕ اتہِ ژھٮ۪نُن کینٛہہ۔ ییٚلہِ انسانس خوف طٲری گژھِ، یہِ وسہِ نہٕ سمندرس منٛز کینٛہہ، یہِ دپہِ، بہٕ گژھٕ، بہٕ ڈوٗبہٕ اتہِ۔ یہِ وسہِ نہٕ سمندرُک جہازُک سفر کرنہِ یہِ کِہیٖنۍ۔ یہِ چلایہِ نہٕ گٲڑۍ کِہیٖنۍ، ییٚلہِ أمِس خوف طٲری گژھِ، مےٚ گژھِ نہٕ ایٚکسِڈنٹ گژھُن۔ یہِ چلایہِ نہٕ ہوٲیی جہاز کہِ مےٚ گژھِ، یُس یہِ پلین چھُ، یہِ گژھِ کرٛیش۔ ییٚلہِ أمِس خوف أمِس پٮ۪ٹھ طٲری گژھِ۔ اَوَے چھِو تُہۍ وٕچھان اوترٕ ہندوستانس منٛز، ییٚلہِ تَتہِ اکھ جہاز گوٚو کرٛیش، اکھ سُہ پیسنجر یُس تَتھ منٛز اوس، اکھ مُسافِر، تٔمِس باسیو کہِ زندگی ہُنٛد خٲتمہٕ گوٚو، مگر تٔمِس اندر ٲس اکھ اُمید، تٔمۍ لگٲو وۄٹھ بۄن کُن، تٔمۍ لگٲو اکھ چھلانٛگ، مگر قۄدرت سُنٛد کرُن اوس، سُہ بچیو تَمہِ نِش۔ گوٚو ییٚلہِ تٔمِس اکھ اُمید ٲس، تَوَے ٲسِو تُہۍ وٕچھان، یُس یہِ جہازُک پایلاٹ چھُ آسان، پیسنجر جہازُک، جنگی جہازُک نہٕ کینٛہہ، أمِس چھُنہٕ پیراشوٗٹ آسان۔ یُس پیسنجرس منٛز یُس پایلاٹ چھُ آسان، أمِس چھُنہٕ آسان پیراشوٗٹ کِہیٖنۍ۔ اتھ چھُ فلسفہٕ پٔتۍ کِنۍ یِہوٚے، اگر أمۍ پیراشوٗٹ لگوو، یہِ بچو پان، یِمن مُسافِرن ژھٕنہِ سارنٕے مٲرِتھ۔ أمِس چھُنہٕ امہِ موٗجوٗب پیراشوٗٹ، یہِ گژھِ لاسٹس تامَتھ کوٗشِش کرُن، اُمید پٮ۪ٹھ یہِ کہِ یہِ گژھِ یہِ جہازٕ بچاوُن۔ گوٚو انسانس اندر چھِ دۄنوَے چیٖز، اُمید تہِ تہٕ خوف تہِ۔ ییٚلہِ اوٚبُر چھُ کھسان پتہٕ کُنہِ شہرس اندر، اتہِ چھِ بٲرِش واریاہ وسان، اتہِ چھُ سہلاب یِوان۔ پتہٕ امہِ سہلاب پتہٕ ییٚلہِ اتہِ بیٚیہِ اوٚبُر چھُ کھسان، یِمن چھِ گھبراہٹ گژھان، یِم چھِ کھوژان۔ کیازِ بستین ہٕنٛز بستی چھِ صاف گژھان، شہرن ہٕنٛدۍ شہر چھِ صاف گژھان، محلن ہٕنٛدۍ محلہٕ چھِ صاف گژھان۔ گوٚو یہِ اوٚبُر ییٚلہِ کھسان چھُ، یِم چھِ کھوژان۔ مگر یِہوٚے اوٚبُر ییٚلہِ کھسان چھُ أکِس زٔمیٖندار سٕنٛدِ خٲطرٕ، ییٚمۍ اتھ زٔمیٖنس منٛز بیول چھُ آسان وۄپدوومُت، یہِ چھُ أمِس خٲطرٕ اکھ اُمید کہِ اللہ تعالیٰ ترٛاوِ مےٚ رحمتہِ باران اور امہِ زٔمیٖنہٕ منٛز کھسہِ یہِ غلہٕ، یہِ سبزی، یہِ أمۍ ووٚمُت آسہِ، یہِ پیداوار، کیازِ أمۍ سُنٛد اہل و عیالُک دارمدار چھُ آسان ڈِپینڈ آسان أتھۍ پٮ۪ٹھ، یہِ امہِ زٔمیٖنہٕ منٛزٕ کھسہِ۔ گوٚو اُمید۔ اوٚبُر چھُ ہُمن تہِ کھسان، اوٚبُر چھُ یِمن تہِ کھسان، مگر یِمن چھِ آسان اُمید۔ یِہوٚے چھِ، یہِ چھُ اَسہِ ہاوان یہِ نظام، اللہ تعالیٰ سُنٛد نظام، دَپان زٕ چیٖز چھِ تُہنٛدِ زندگی منٛز، up down is part of life، تُہنٛدِ زندگی منٛز آسان، اَتہِ آسہِ غم تہِ تہٕ اَتہِ آسہِ پریشٲنی تہِ، مگر اَتہِ آسہِ آسٲنی تہِ۔ دُنیہُک نظام چھُ اَسہِ ہیٚچھناوان، دُنیہُک نظام چھُ اَسہِ ہیٚچھناوان، سردی چھےٚ یِوان، سردی پتہٕ چھِ آسان گرمی تہِ۔ دَپان یِتھَے پٲٹھۍ تُہنٛدِ زندگی منٛز آسان مُشکِلات تہِ، تُہنٛدِ زندگی منٛز آسان آسان تہِ۔ یہِ دستوٗر چھُ اَسہِ ہاوان، یہِ کائنات چھُ اَسہِ ہاوان، صُبح چھُ یِوان، شام چھُ یِوان پتہٕ۔ یہِ چھُ اَسہِ ہیٚچھناوان، تُہنٛدِ زندگی منٛز تہِ آسان یِمے چیٖز۔ اَتہِ تہِ آسان غم تہِ آسہِ، پریشٲنی آسہِ، مگر ژٕ گژھکھ نہٕ پریشٲنیو سۭتۍ، غمو سۭتۍ گژھکھ نہٕ زندگی نِش مایوس گژھُن کینٛہہ۔ ژٕ گژھکھ نہٕ مایوس گژھُن زندگی نِش، خاص کر مُسلمان۔ مُسلمان گژھِ نہٕ کُنہِ تہِ مایوس گژھُن۔ کیازِ أمِس چھُ آسان یقیٖن، صبر آسان، استقامت آسان، یہِ گژھِ نہٕ بالکل تہِ مایوس گژھُن کِہیٖنۍ۔ قرآن چھُ اَسہِ وَنان، دَپان، مایوسی چھُ کُفر، یہِ چھُ اِنسانَس کُفر کرناوان۔ مُسلمانَن چھِ مایوسی ہٕنٛدۍ واریاہ اسباب۔ اکھ اسباب چھُ یہِ تہِ کہِ تٔمِس چھُنہٕ اللہ تعالیٰ سٕنٛدِ رحمتہِ ہُنٛد آسان اندازے کہِ اللہ تعالیٰ سٕنٛز رحمت کۭژاہ بٔڑ چھِ، خداے تعالیٰ کوٗتاہ رحیٖم چھُ۔ کٲفرس ییٚلہِ کانٛہہ پریشٲنی چھِ یِوان، سُہ چھُ خودکُشی کران۔ مُسلمانس تہٕ کٲفرس درمیان چھِ یِہے فرق آسان کہِ مُسلمان چھُ صبر کران، استقامت کران۔ بیٚیہِ چھِ ییٚلہِ